دِلس چھم آش تَے، وندٕ ہاے أچھن ہُنٛد۔ واے میانہِ نبیا چٲنی دِلس چھم آش تَے، وندٕ ہاے أچھن ہُنٛد۔ کانٛہہ چھُم نہٕ یاور ژےٚ سوا، صلوا علیہ دائما۔ اللہم صل وسلم علی۔ محمد وعلى سيدنا۔ بُردِ یمن ونی ترٛٲوِتو رویے مبارک۔ واے میانہِ نبیا، بُردِ یمن ونی ترٛٲوِتو رویے مبارک۔ کٔرِتو نظر پاسِ خدا، صلوا علیہ۔ کٔرِتو از یتھ جماعتس نظر پاسِ خدا، صلوا علیہ۔ کٔرِتو از بیمارن نظر پاسِ خدا، صلوا۔ اللهم صل وسلم۔ ومولانا محمد وعلى آل سيدنا۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو۔ رۄبا، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، از تھٲیزِ سون یہِ شب کرُن قبوٗل۔ رۄبا، از تھٲیزِ سون یہِ شب کرُن قبوٗل۔ رۄبا، از کر سانٮ۪ن عرضین دستخط۔ رۄبا، از یس یہِ حاجت تس کر روا۔ اتھ کٔرِو نٮ۪بر، دپُس، یا اللہ، از کر سٲنۍ حاجت روا۔ رۄبا، از کر سٲنِس نارس گُلزار۔ رۄبا، از ییٚمہِ جماعت کِس نارس گُلزار۔ رۄبا، از کر سانٮ۪ن عرضین دستخط۔ رۄبا، یُس ییٚمہِ حالہٕ پریشان گوٚمُت، از کرُن سُہ تمہِ حالہٕ آزاد۔ رۄبا، از بٮ۪مارن شفا۔ یِم سانٮ۪ن گرن منٛز در بستر بٮ۪مار، تِمن شفا۔ رۄبا، کۭتیاہ چھِ بے اولاد یتھ جماعتس اندر، رۄبا، بے اولادن سوز نیک اولاد۔ رۄبا، یِہوٚے شب اوٚنمے وسیٖلہٕ۔ رۄبا، ییٚمہِ شب کہِ پاس، رۄبا، از بے اولادن نیک اولاد۔ یِمن ژےٚ اولاد سوٗزِتھ، تِمن تھاو سلامت۔ رۄبا، سٲنۍ اولاد تھاوُکھ سلامت۔ رۄبا، اسہِ تھاو پننٮ۪ن والدینن خٲطرٕ سلامت۔ اسہِ تھاو پننٮ۪ن والدینن خٲطرٕ سلامت۔ سانٮ۪ن والدینن ہاو سون رُت بہار۔ اسہِ ہاو پننہِ عیالُک رُت بہار۔ رۄبا، از چھِ منگان سانٮ۪ن والدینن کر ایمانِ کامل عطا۔ سانٮ۪ن والدینن ایمانِ کامل۔ کامل عطا۔ یِہنٛدۍ والدین یِم عالمہٕ درٛامٕتۍ، تِمن کر مغفرت، حاضر امواتن مغفرت۔ ربا کورِ مالٮ۪ن کر پردٕ پوشی، کورِ مالٮ۪ن کر بخت بیدار۔ ربا کورِ مالٮ۪ن سوز عرشُن خرچ، از ییٚمے شب سوزُکھ عرشُن خرچ۔ ربا کۭژاہ کورِ چھِ مٲنٛزِ دٲرِتھ پیاران۔ ربا سوزُکھ مدیٖنٕچ مٲنٛز، ربا سوزُکھ مدیٖنٕچ مٲنٛز۔ ربا یِم گرن منٛز سانہِ ماجہِ بیٚنہِ اتھٕ دٲرِتھ کرن آمیٖن، ربا از کر تِمن بڑ یٲری، تِہنٛدِس نارس گُلزار، تِہنٛدٮ۪ن حالن پر کر رحم۔ ربا کۭژاہ مستورات چھِ پوشیدٕ امراضن منٛز مبتلا، یِم نہٕ پنٕنۍ دٲدۍ چھِ ہٮ۪کان کٲنٛسہِ بٲیِتھ ژےٚ سوا۔ ربا تِمن مریضن بخش شفا، کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ ربا یِمن چھِ اولاد سوٗزِتھ مگر وُنہِ چھِ ماجہِ ہٕنٛدِ رحمنٕے اندر۔ ربا تِم انُکھ دُنیاہس بحفاظت، ربا تِم تھاوُکھ تتہِ سلامت۔ ربا تِم انُکھ دُنیاہس سیٚدِ بُتھِ تہٕ سیٚدِ رۄیہِ۔ ربا تِم انُکھ دُنیاہس بحفاظت۔ ربا تِم ماجہِ تھاوُکھ بحفاظت۔ ربا سانہِ ماجہِ تہِ تھاوُکھ بحفاظت۔ ربا سانٮ۪ن امواتن کر مغفرت۔ یِم پرُس یتھ شبس منٛز حٲضِر ٲسۍ، از چھِ قبرن منٛز بنٛد۔ ربا تِم کرُکھ ییٚمہِ شب کِس نورانس امیدوار، ییٚمہِ شب کِس رحمتس امیدوار، ییٚمہِ شب کِس عظمتس امیدوار۔ ربا أسۍ چھِ منگان، یہِ نا یہِ شبِ برات سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ، یہِ نا از ہدایتُک پیغام ہٮ۪تھ۔ ربا یہِ نا یتھ بدنصیب قومس، بدنصیب یتھ عوام، کٔشیٖرِ ہٕنٛدِس عوامس یی نا یہِ شب از آزٲدی ہُنٛد پیغام ہٮ۪تھ، یی نا از آزٲدی ہُنٛد پیغام ہٮ۪تھ۔ ربا اسہِ ہاو از امن و آشتی ہُنٛد بہار، اسہِ ہاو از آزٲدی ہُنٛد بہار، اسہِ ہاو ہدایتُک بہار، اسہِ ہاو امنُک بہار، یتھ جماعتس امنُک بہار۔ ربا اسہِ ہاو امنُک بہار۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن سانہِ زندگی اندر بیٚیہِ اکہِ پھِرِ یہِ عظیم شب اوس تھوٚومُت۔ تِکیازِ یہِ چھُ سُہ شب، یتھ شبس اندر چھُ فٲصلہٕ کران رب العالمین موت و حیاتُک۔ یہِ چھُ سُے شب یتھ منٛز مختلف امر واجنہِ کامہِ چھِ از انجام دِنہٕ یِوان۔ یِمو منٛز موت و حیات، رزقُک معاملہٕ، روزگارُک معاملہٕ، مختلف معاملہٕ یِم از طے چھِ سپدان، یِمن ہُنٛد از بلکہِ لیکھنہٕ چھُ یِوان ہر أکِس روزگار، کٔمِس میلہِ یتھ ؤریس منٛز روزگار، کٔمِس کۭژاہ رزق میلہِ، کُس یِیہِ دُنیاہس، کُس نیرِ ییٚمہِ دُنیا منٛز۔ سُہ فرماوان سیدنا ابن عباس رضی اللہ تعالی عنہ، نبی رحمت صلی اللہ علیہ وسلم ہُنٛد مشہوٗر صحابی تہٕ پِتُر بوے حضرت عباس سُنٛد نیٚچوٗ رضی اللہ تعالی عنہ، حضرت سیدنا ابن عباس رضی اللہ تعالی عنہما۔ یہِ چھُ سُہ سیدنا ابن عباس رضی اللہ تعالی عنہ، أمِس چھُ دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو کہِ اے عباس، اے سیدنا ابن عباس رضی اللہ تعالی عنہ، گژھ میون خدا بنٲوِنَے مفسر قرآن۔ أمِس کیٛازِ چھُن یہِ خصوٗصی دعا کوٚرمُت؟ بخاری شریف کتاب الوضوس اندر چھِ روایت، فرماوان اکہِ دۄہ گٔے رسول اللہ صلی اللہ علیہ وسلم، یِم گٔے قضایہِ حاجت کرنہٕ خٲطرٕ۔ حالت بشریت کرنہٕ خٲطرٕ، قضایہِ حاجت کرنہٕ خٲطرٕ گٔے یِم أکِس جایہِ۔ رسول اللہ صلی اللہ علیہ وسلم تہٕ نیٚبرٕ کنہِ ییٚلہِ بوٗز، سیدنا ابن عباس رضی اللہ تعالیٰ عنہما ہن ییٚلہِ بوٗز کہِ میون نبی چھُ گوٚمُت قضایہِ حاجت کرنہٕ خٲطرٕ، یِم روٗدۍ نیٚبرٕ کنہِ پیاران تیٖتِس کالس یوٗت کال اورٕ واپس اوٚن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم روٗدۍ تیوٗت کال آبہٕ لوٹہٕ ہٮ۪تھ پیاران۔ سبحان اللہ، یِم روٗدۍ تیوٗت کال آبہٕ لوٹہٕ ہٮ۪تھ پیاران نبی رحمتس صلی اللہ علیہ وسلم۔ فرماو، ییٚلہِ اورٕ نبی آے، یِمو وُچھ کھڑا سیدنا ابن عباس رضی اللہ تعالیٰ عنہ آبہٕ لوٹہٕ ہٮ۪تھ۔ فرماوان، ژےٚ کوٗتاہ کال گوٚو ییٚتٮ۪ن؟ فرماوان، أمۍ کوٚر عرض، میانہِ نبی، یُتھُے مےٚ بوٗز تُہۍ گٔیوٕ قضایہِ حاجت کرنہٕ خٲطرٕ، بہٕ گوس دوان دوان، میٲنۍ آبہٕ نٲر، تاکہِ تُہۍ کٔرِو ییٚمہِ سۭتۍ استنجا، ییٚمہِ سۭتۍ فرمٲیِو وضوٗ۔ فرماوان، نبی پاک صلی اللہ علیہ وسلمن تُلۍ اَمی ساتہٕ پنٕنۍ دستہِ مبارک، فرمونس، نیر، اللہ تعالیٰ بنٲوِنَے اُمتُک فقیہ، اللہ تعالیٰ کٔرِنَے کرنَے دیٖنُک فہم عطا۔ اللہ تعالیٰ بنٲونَے مفسر قرآن۔ توے چھُ گۄڈٕنیُک مفسر قرآن تہٕ اُہُنٛد تفسیٖر چھُ جمع کرنہٕ آمُت، یتھ ناوٕے چھُ تفسیٖر ابن عباس رضی اللہ تعالیٰ عنہ۔ یتھ ناوٕے چھُ تفسیٖر ابن عباس رضی اللہ تعالیٰ عنہ، یُس وٕنکیٚس اردو ترجمس منٛز چھُ ترٛٮ۪ن جلدن منٛز تہٕ مےٚ نِش چھُ موٗجوٗد۔ فرماوان، یِہوٚے چھُ کران بیان۔ فرماوان، یۄس یہِ لیلۃ البرات چھِ، شب برات یتھ ونان چھِ أسۍ۔ فرماوان، یہِ شب برات چھِ سُہ شب، اتھ شبس اندر چھُ اللہ تعالیٰ فٲصلہٕ کران، یتھ شبس منٛز چھُ اللہ تعالیٰ فٲصلہٕ کران، کٔمِس کوتاہ رزق یی دِنہٕ، کُس یی دُنیاہس ییٚمہِ شب پٮ۪ٹھ بیٚکِس شبس تام یتھ ؤریس، کُس یی یتھ ؤریس منٛز دُنیاہس، کُس نیرِ ییٚمہِ دُنیا منٛز۔ یِم امر واجنہِ کامہِ چھِ انجام یِوان از دِنہٕ۔ ییٚلہِ یہِ فٲصلہٕ از کرنہٕ آو، مگر یِمن فرشتن، یِمن یہِ ڈیوٹی چھِ رۄبن عطا کٔرمٕژ۔ مثلاً، موت دِنہٕ وول چھُ خۄدا، زندگی دِنہٕ وول چھُ خۄدا، مگر یِم کامہِ چھِ اللہ تعالیٰ ہن کمن کٔرمٕژ حوالہٕ؟ فرشتن۔ یِتھ پٲٹھۍ نا ملک الموت چھُ۔ مران کُس چھُ؟ خۄدٕے۔ مگر بظٲہِر کُس چھُ یِوان روح قبض کرنہٕ؟ ملک الموت علیہ السلام، حضرت عزرائیل علیہ السلام۔ کٲم چھِ یہِ خۄداے سٕنٛزٕے، مگر ذمہٕ دٲری چھَنہٕ تھٲومٕژ، یعنی یِم ڈپارٹمنٹ چھِ اللہ تعالیٰ ہن بٲگرِتھ تھٲومٕتۍ۔ یِتھ پٲٹھۍ دُنیاہُک معاملہٕ چھُ، یُس وزیر اعظم چھُ آسان، سٲرسٕے مُلکس چھُ آسان بادشاہ سُے، زیُٹھ چھُ آسان سُے وزیر اعظمٕے، مگر أمِس چھِ آسان یہِ پنٕنۍ یِم ڈپارٹمنٹ بٲگرِتھ۔ کانٛہہ چھُ آسان وزیر خزانہ بنومُت، کانٛہہ چھُ آسان وزیر زراعت، وزیر تعلیٖم، مختلف یِم وزیر چھِ آسان یِم مقرر کٔرمٕتۍ، یِمن یِم ڈپارٹمنٹ چھِنہٕ آسان حوالہٕ۔ یِتھے پٲٹھۍ چھُ حقیٖقی بادشاہ رب العالمین، مگر تٔمۍ چھِ یِم کامہِ پننہِ بٲگرِتھ تھٲومٕژ۔ اَڑٮ۪ن چھِ ذمہٕ دٲری آفتاب کھالنٕچ، اَڑٮ۪ن چھِ ذمہٕ دٲری آفتاب والنٕچ، اَڑٮ۪ن چھِ ذمہٕ دٲری روٗد ترٛاونٕچ، اَڑٮ۪ن چھِ ذمہٕ دٲری ییٚلہِ یہِ بچہِ چھُ ماجہِ ہٕنٛدِس شِکمس منٛز بنان، اَڑٮ۪ن چھِ ذمہٕ دٲری أہنٛدِ خٲطرٕ میٚژِ مۄٹھ اننٕچ، اَڑٮ۪ن چھِ ذمہٕ دٲری پتہٕ أمۍ سٕنٛز حفاظت کرنٕچ، اَڑٮ۪ن چھِ ذمہٕ دٲری پتہٕ أمۍ سُنٛد روح قبض کرنٕچ۔ گوٚو، یِم چھِ مختلف معاملات۔ فرماوان، یِم کامہِ چھُ اللہ تعالیٰ، أزۍ چھُ فٲصلہٕ گژھان، أزۍ چھُ یتھ شبس منٛز فٲصلہٕ گژھان، کٔمِس کوتاہ چھُ دیُن، کٔمِس کیٛاہ چھُ عطا کرُن، کٔمِس کیٛاہ چھُ نیُن، کٔمِس کیٛاہ چھُ دیُتمُت تہٕ نیُن کیٛاہ چھُس واپس، کوتاہ چھُس نیُن تہٕ زندگی کر چھس نِنۍ، یہِ چھُ از گژھان فٲصلہٕ۔ مگر حوالہٕ چھُ یِوان یِمن فرشتن کرنہٕ شبِ قدرِ منٛز۔ سبحان اللہ۔ فٲصلہٕ کر چھُ گژھان؟ شبِ برٲژ منٛز۔ مگر یِمن فرشتن چھُ حوالہٕ یہِ فایل یِوان کرنہٕ کر؟ شبِ قدرِ منٛز۔ یِم چھِ زٕ شب۔ اکھ گٔے شبِ برات تہٕ بیٛاکھ گٔے شبِ قدر۔ شبِ برٲژ منٛز چھُ فٲصلہٕ گژھان، کٔمِس کیٛاہ چھُ دیُن تہٕ کٔمِس کیٛاہ چھُ نیُن۔ کٔمِس کیٛاہ چھُ دیُن تہٕ کٔمِس کیٛاہ چھُ نیُن۔ مگر یِمن فرشتن چھُ پتہٕ یہِ فایل یِوان حوالہٕ کرنہٕ کر؟ یعنی بجٹ چھُ پاس گژھان کر؟ ییٚتہِ۔ بجٹ چھُ أزۍ گژھان پاس۔ أزۍ چھُ گژھان، یتھ شبس منٛز چھُ بجٹ گژھان پاس۔ فلٲنۍ فلٲنۍ کٲم ہسا گژھِ یتھ ؤریس منٛز گژھٕنۍ۔ تہٕ پتہٕ چھِ یِم فایلہٕ یِوان حوالہٕ کرنہٕ کمہِ دۄہ یِوان؟ شبِ قدرِ ہٕنٛدِ دۄہ۔ توے میانیو عزیزو، توے چھُ بیٚکِس أکِس حدیث منٛز فرماوان رسول اللہ صلی اللہ علیہ وسلم، "إذا كانت ليلة النصف من شعبان فقوموا ليلها وصوموا يومها فإن الله تبارك وتعالى ينزل لغروب الشمس إلى السماء الدنيا۔" فرمووُکھ، یۄس ہسا یہِ 15مہِ شعبانٕچ راتھ چھِ آسان، یۄس یہِ 15مہِ شعبانٕچ، نصف شعبانٕچ راتھ چھِ آسان۔ فرمان، یُس ہا ییٚلہِ یہِ 15مہِ شعبانٕچ راتھ چھِ واتان، بس روٗزِو تُہۍ، فقوموا لیلہا، ییٚلہِ یہِ راتھ واتہِ، راتس روٗزِو قیامس منٛز، راتس روٗزِو رکوعن منٛز، راتس روٗزِو سجوٗدن منٛز۔ شب کرنُک معنی گوٚو نہٕ کہِ مولوی صٲب کرون کھڑا، أمِس دپو واز پر، یہِ کرِ پننہِ رگہٕ تہِ خۄشک، تہٕ پٔتۍ کِنۍ گژھِ نہٕ عوامس کانٛہہ اثر۔ اتھ چھِنہٕ ونان شب بیدٲری۔ شب بیدٲری چھِ اصلی منٛگہٕ منٛگ کرٕنۍ خۄدایس۔ شب بیدٲری چھِ اصلی یہِ پنُن یہِ وجوٗد، یہِ پنُن یہِ سر ترٛاوُن خۄدایس برونٛہہ کنہِ، گِڑگِڑاوُن، سورُے کینٛہہ پیش کرُن خۄدایس برونٛہہ کنہِ۔ رۄبا، بہٕ آوسَے ژھیٚنِتھ، رۄبا، بہٕ آوسَے پھُٹِتھ، بہٕ گٔیوس تمام دروازن، بہٕ گٔیوس تمام دربارن، مگر درمان میوٗلُم نہٕ۔ یہِ یہِ عرضی گٔیم نہٕ کُنہِ جایہِ قبوٗل۔ بس اگر مےٚ عرضی قبوٗل گژھِ، سۄ گژھم ییٚمے دربار۔ توے فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، رٲتۍ راتس روٗزیو بیدار، شب بیدار روٗزیو۔ وصوموا یومہا، یُس پتہٕ امہِ دۄہ صُبحس بیٛاکھ دۄہ یی، 15ہِم دۄہ۔ از کٔژِم دۄہ اوس؟ 14ہِم۔ از کٔژِم اوس؟ 14ہِم شعبان۔ یۄس یہِ راتھ چھےٚ، یہِ کمِچ راتھ چھِ وۄنۍ؟ صُبحٕکہِ دۄہٕچ چھِ از راتھ۔ یعنی گۄڈٕ چھِ یِوان راتھ، ادٕ چھُ یِوان، گۄڈٕ چھُ راتھ یِوان، ادٕ چھِ یِوان دۄہ۔ گۄڈٕ کیٛاہ آیہِ وۄنۍ؟ راتھ اَسہِ۔ یہِ کمِچ راتھ چھِ؟ پگہٕکہِ دۄہٕچ۔ صُبحس چھُ 15 شعبان۔ صُبحس چھُ، فرمووُکھ، اکھ روٗزیو رٲتۍ راتس بیدار، شب بیدار روٗزیو، منٛگہٕ منٛگ کٔرزیو پننِس پروردگارس۔ فرماو، ییٚلہِ وۄنۍ صُبحس دۄہ یی، وصوموا یومہا، تتھ دۄہس روٗزیو روزدر۔ تتھ دۄہس روٗزیو، سٲری روزنا انشاءاللہ۔ شب تہِ کرو انشاءاللہ الرحمن، مگر صُبحس پتہٕ کھٮ۪مو سحر انشاءاللہ تہٕ بیٚیہِ روزو روزدر انشاءاللہ۔ روزوا؟ تِکیٛازِ بیٚیِس أکِس، یہِ حدیث پاک وَنہٕ بہٕ اَمہِ پتہٕ، بیٚیِس أکِس حدیث پاکس منٛز فرماوان، سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، مےٚ وُچھ نہٕ زٕہٕنۍ تہِ نبی کریم صلی اللہ علیہ وسلم دۄن رٮ۪تن کنٹِنیو روزدر روزان۔ زٕہٕنۍ وُچھُم نہٕ دۄن رٮ۪تن کنٹِنیو روزدر روزان، الا شعبان و رمضان، سوائے ماہِ شعبان تہٕ ماہِ رمضان۔ کُنے ساتہٕ وُچھُم نہٕ دۄن رٮ۪تن نبی صٲب روزدر کنٹِنیو روزان، بلکہِ سوائے شعبان و رمضان، سوائے ماہِ شعبان تہٕ ماہِ شعبان تہٕ أتھۍ سۭتۍ چھُنہٕ ماہِ رمضان یِوان۔ فرماو، یِمن دۄشوٕنی رٮ۪تن ٲسۍ کنٹِنیو روزٕ تھاوان رسول اللہ صلی اللہ علیہ وسلم۔ سون نبی اوس کنٹِنیو تھاوان ماہِ شعبان چہِ روزٕ تہِ، ماہِ رمضان چہِ روزٕ تہِ۔ وۄنۍ اگر نہٕ أسۍ ییٚمہِ ماہِ شعبان چہِ روزٕ کنٹِنیو تھاوو، کم از کم توتہِ تھاوو یہِ اکھ روزٕ انشاءاللہ۔ تھاوو سٲری انشاءاللہ۔ وصوموا یومہا فإن اللہ تبارک و تعالیٰ ینزل لغروب الشمس الی السماء الدنیا۔ تِکیٛازِ؟ کیٛازِ چھُو تۄہہِ راتس روزُن شب بیدار تہٕ دۄہس روزُن روزدر؟ فرماوان، یِہوٚے چھُ سُہ شب، یُتھُے آفتاب چھُ غروب گژھان۔ أتھۍ گوٚو آفتاب غروب، شب گوٚو شروع۔ آفتاب یانۍ لوٗس، راتھ چھِ گژھان شروع۔ آفتاب لوسنہٕ سۭتی چھُ رٲژ ہُنٛد ژٔنٛدٕر، صُبحُک ژٔنٛدٕر نیران۔ ژٔنٛدٕر درٛاو تہٕ شب گوٚو شروع۔ ہر دۄہ، أزی یوت نہٕ کینٛہہ، ہر دۄہ۔ توے چھُ امہِ منٛز مسلہٕ، مسلہٕ ونو سۭتۍ، یہِ لگہِ ضروٗرت۔ توے اگر شام نماز، شام یعنی شام پٔرِتھ کانٛہہ گُزرِ، یعنی آفتاب لوٗسِتھ کانٛہہ انتقال کرِ، مسلہٕ چھُنہ نیران، اتھ کُن چھُ وضاحت، اتھ کُن چھُ خیال تھاوُن۔ أزکہِ پٮ۪ٹھ تھٲیزیو یہِ مسلہٕ یاد۔ شام پٔرِتھ اگر کانٛہہ گُزرِ، أمِس یی نہٕ ہُہ دۄہ یِوان مُجرا، أمِس چھُ پگہُک دۄہ یِوان مُجرا۔ کیٛازِ؟ آفتاب لوٗس، اَمہِ دۄہُک آفتاب اوس لوٗسمُت، یہِ کر گُزریو؟ شام پٔرِتھ۔ ژٔنٛدٕر اوس صُبحُک درٛامُت۔ گوٚو یہِ کتھ ژٔنٛدرس منٛز گُزریو؟ صُبحہٕ کِس ژٔنٛدرس منٛز گُزریو، أمِس یِوان سُے دۄہ مُجرا۔ یہِ گژھِ تَنہٕ پتہٕ 1 بجے راتھ تہِ دفن۔ یہِ مت گژھِ تَنہٕ اَمہِ دۄہ دفن، یہِ گژھِ تَنہٕ دوٚیمہِ دۄہ دفن۔ تہِ چھُنہٕ کران میٹر۔ مسلہٕ چھُ آسان گُزرِ کر۔ اتھ منٛز تہِ ٲس واریاہ لٹہِ اَسہِ غلطی گژھان۔ ہے نا، یہِ گوٚو نا 12 بجے برونٛہہ برونٛہہ دفن۔ ہے، اَسہِ کیٛاہ کرُن اتھ؟ اَسہِ چھُ کتھ رٮ۪تس سۭتۍ؟ سون رٮ۪تھ چھُ گژھان زوٗنہِ پٮ۪ٹھ شروع۔ اسلٲمی رٮ۪تھ چھُنہٕ گژھان، اسلٲمی کیلنڈر چھُنہٕ گژھان آفتابس پٮ۪ٹھ شروع۔ مثلاً، اَسہِ چھُ آسان روزدر روزُن، أسۍ چھا ونان آفتاب لوٗس؟ أسۍ چھِ دپان ژٔنٛدٕر درٛاوا۔ چھا ونان؟ ہلال درٛاوا؟ یِم چھِ زٕ رٮ۪تھ، یعنی زٕ ؤری چھِ۔ اکھ ؤری گوٚو انگریز ؤری، یتھ ونان چھِ أسۍ جنوری، فروری، مارچ، اپریل وغیرہ۔ ہاں؟ انگریز کیلنڈر۔ بیٛاکھ کیلنڈر گوٚو اسلٲمی کیلنڈر۔ یُس یہِ انگریز ؤری چھُ، یہِ کتہِ پٮ۪ٹھ چھُ گژھان شروع؟ جنوری پٮ۪ٹھ۔ ٲخری رٮ۪تھ کُس چھُ؟ دسمبر۔ یُس یہِ اسلٲمی ؤری چھُ، یہِ کتہِ پٮ۪ٹھ چھُ گژھان شروع؟ محرم الحرام پٮ۪ٹھ۔ ٲخری رٮ۪تھ کُس چھُ؟ ذی الحج۔ ذی الحج۔ یہِ ترا فکرِ؟ روٗد اَسہِ یاد۔ مگر یُس یہِ انگریز کیلنڈر چھُ، یہِ کتھ پٮ۪ٹھ چھُ؟ آفتابس پٮ۪ٹھ۔ اتھ چھِ ونان شمسی۔ کیٛاہ ونان؟ شمسی کیلنڈر۔ یُس وۄنۍ سون چھُ اسلٲمی کیلنڈر، یہِ کیٛاہ چھُ؟ قمری کیلنڈر۔ لہذا سون حساب، یُس اَسہِ رٮ۪تن ہُنٛد حساب چھُ، اسلٲمی حساب، سُہ کَمہِ حساب چھُ اَسہِ؟ مثلاً، اَسہِ چھُ عیٖد پگاہ وارٕ کارٕ۔ أسۍ ییٚلہِ ژٔنٛدٕر نیرِ، شوالُک ژٔنٛدٕر درٛاو، اَسہِ چھُ نومبر ڈسمبرس سۭتۍ، اَسہِ ہیٚکہِ کُنہِ ساتہٕ ڈسمبرس منٛز تہِ عیٖد، کُنہِ ساتہٕ یی جنؤریَس منٛز تہِ عیٖد، کُنہِ ساتہٕ یی فرؤریَس منٛز، چھَنا یِوان؟ تۄہہِ چھو کَتھ فِکرِ تران؟ لہذا اَسہِ چھُ شوالس سۭتۍ غرض، تَمہِ دۄہ گژھِ فٔسٹ شوال آسُن۔ ییٚلہِ وۄنۍ أسۍ یہِ عید البقرہ آسہِ، یعنی بٔڑ عید یَتھ وَنان چھِ أسۍ عید الاضحیٰ، تَمہِ دۄہ گژھِ 10 ذی الحج آسُن۔ سُہ ٲسۍتن پتہٕ جنؤری رٮ۪تھ چلان، سُہ ٲسۍتن پتہٕ فرؤری رٮ۪تھ۔ تۄہہِ چھو فِکرِ تران کَتھ؟ گوٚو اَسہِ چھِ کَتھ سۭتۍ؟ ژٔنٛدرس سۭتۍ غرض۔ لہذا توے ییٚلہِ اَسہِ کانٛہہ شخص گُزران آسہِ، اَسہِ چھُ دۄہ مانُن، دۄہ کرُن مُقرر، أمِس کُس دۄہ یی؟ گۄڈٕنیُک دۄہ۔ اَسہِ کَمہِ حساب چھُ وۄنۍ؟ اگر یہِ ہُمہِ دۄہ، یعنی آفتاب لوسنہٕ برونٛہہ گُزریو، ژٔنٛدٕر اوس نہٕ درٛامُت کِہیٖنۍ، وُنہِ اوس ہُے ژٔنٛدٕر پکان، أمِس یی سُے دۄہ مُجرا۔ پتہٕ گژھِ تن دفن یہِ کُنہِ تہِ ساتہٕ۔ کانٛہہ چھُ یِوان دۄیہِ دۄہہِ تہِ دفن کرنہٕ۔ چھُنا یِوان؟ کانٛہہ چھُ یِوان ترٛیٚیہِ دۄہہِ تہِ دفن کرنہٕ۔ چھا گٔمٕتۍ یِم واقعات؟ سُہ چھُنہٕ کران میٹر، میٹر چھُ آسان یُس کُس کر گُزرِ۔ تۄہہِ چھو کَتھ فِکرِ تران؟ یہِ اوس مسلہٕ اَمہِ مسلہٕ۔ کَتھ اوسُس بہٕ کران یہِ؟ فرمان، یُتھُے آفتاب چھُ غروب گژھان تہٕ شب چھُ گژھان، شب چھُ گژھان شروع۔ فرمان، یُتھُے آفتاب غروب چھُ سپدان، اللہ تعالیٰ چھُ وسان گۄڈٕنِکِس آسمانس پٮ۪ٹھ۔ فإن الله تبارك وتعالى ينزل لغروب الشمس۔ شمس کتھ چھِ ونان؟ آفتابس۔ قمر کتھ چھِ ونان؟ زوٗنہِ۔ لغروب الشمس، یُتھُے شمس چھُ غروب گژھان، یُتھُے آفتاب چھُ غروب گژھان، اللہ تعالیٰ چھُ وسان گۄڈٕنِکِس آسمانس۔ خۄدا کوتاہ قریب آسہِ؟ سُہ چھُنا اَسہِ سۭتۍ سۭتۍ؟ سُہ چھُنا دِلٕکۍ حال تہِ زانان؟ اگر سُہ عرشِ مجیدس پٮ۪ٹھ تہِ آسہِ، تیٚلہِ تہِ چھُنہٕ سٲنۍ حال زانان۔ چھِ حظ کَتھ فِکرِ تران؟ مگر یہِ چھُ اللہ، یہِ چھُ سمجھاوان اَسہِ نبی کریم صلی اللہ علیہ وسلم، فرماوان، تُہۍ وٕچھِو، خۄدا چھُو تۄہہِ اَمہِ دۄہ نزدیٖک یِوان۔ یہِ چھُو اَمہِ دۄہ وسان کوٚت؟ گۄڈٕنِکِس آسمانس۔ فیقول، پتہٕ چھُ فرماوان پننٮ۪ن بندن، ناد چھُ اللہ تعالیٰ دِوان۔ کیٛاہ فرماوان؟ فیقول ہل من مستغفر، اے مغفرت ژھانڈن والیو، چھُوا کانٛہہ مغفرت ژھانڈن وول؟ فاغفر لہ، از کرس بہٕ معاف۔ ربا، از اَسہِ کر معاف۔ ربا، از کر ییٚمہِ جماعتس معاف۔ ربا، از کر سانٮ۪ن گۄنہن معاف۔ أسۍ چھِ بٔڑۍ گۄنہگار۔ از کر سانٮ۪ن گۄنہن عفو۔ دوٚیِم عالم، الا من مسترزق فارزقہ۔ ہُتہِ کیٛاہ فرموو؟ ہُتہِ فرمووُکھ، یہِ چھِ رِزقٕچ راتھ۔ کٔمِس کوتاہ رِزق دِمو؟ فرمووُکھ نا؟ کٔمِس کوتاہ رِزق؟ ییٚتہِ چھُ اللہ تعالیٰ یِہوٚے عالم کران۔ الا من مسترزق، اتھ منٛز یی روزگار ژھانڈن وول۔ اتھ منٛز یی سُہ تہِ، ییٚمِس تنگی آسہِ، دپان آسہِ، مےٚ چھِ بے برکتی، زیٖنۍ زیٖنۍ چھُم بے برکتی۔ رۄب چھُس دپان، الا من مسترزق، چھا کانٛہہ یُس یُتھ ہیوٗ میون بندٕ آسہِ، ییٚمِس رِزقُک تلاش آسہِ، یُس مُختٔلِف دروازن پٮ۪ٹھ گوٚو مگر مسلہٕ گوٚو نہٕ حل، مگر آز چھُ اللہ تعالیٰ فرماوان، الا من مسترزق۔ ہتہٕ باقٕے دۄہن چھِ أسۍ یورے منٛگان خۄدایس، خۄدایا اَسہِ کر تہٕ عطا رِزق، دولت، باقٕے چیٖز، مغفرت۔ مگر آز چھُ اللہ تعالیٰ اورے ونان، چھُوا کانٛہہ بہٕ دِمو۔ لہذا أسۍ کیٛازِ ترٛاوو یہِ ساعت؟ أسۍ کیٛازِ ترٛاوو یہِ عظیٖم ساعت؟ باقین دۄہن یورٕ گژھُن، آز رۄب اورے ونُن۔ باقین دۄہن یورے گژھُن، آز رۄب اورے ونُن۔ اتھ کۭژاہ فرق چھِ؟ الا من مسترزق، چھا کانٛہہ رِزق ژھانڈن وول؟ فارزقہ، آز کرس بہٕ رِزق عطا۔ الا من مبتلی فعافہ، چھا تۄہہِ منٛز کانٛہہ کُنہِ غمس منٛز مبتلا؟ چھا کُنہِ مصیبتس منٛز مبتلا، یتھ نہٕ کُنہِ جایہِ درمان بنیوس؟ چھا کُنہِ تکلیفس منٛز مبتلا، یُس تکلیف نہٕ کُنہِ حکیٖم وانہٕ بلیوس، یُس نہٕ کُنہِ ڈاکٹر وانس منٛز بلیوس؟ آز بلرایس رب العالمین، الا من مبتلی، چھا کانٛہہ تۄہہِ منٛز کانٛہہ کُنہِ غمس منٛز مبتلا؟ چھا کانٛہہ یُس اولاد چھُ ژھاران، اولاد بنیوس نہٕ کینٛہہ، ڈاکٹر وان تہِ ترٛٲیِن ژٔٹۍ ژٔٹۍ، مگر اولاد چھُس نہٕ میلان۔ ولا آز کرٮ۪س سُہ خۄدا اولاد عطا۔ کُنہِ غمس منٛز اگر کانٛہہ چھُ مبتلا، فعافہ، آز کرن بہٕ تمہِ منٛز آزاد۔ ربا، از کرُن یہِ جماعت تہِ آزاد۔ ربا، اسہِ کر غمو تہٕ ہمو منٛز آزاد، اسہِ کر مشکلاتو منٛز آزاد۔ آزاد۔ اسہِ حظ چھِ بٮ۪ماریو نال وولمُت، اسہِ حظ غربتن نال وولمُت، اسہِ حظ تنگی نال وولمُت، اسہِ حظ پریشٲنی نال وولمُت، أسۍ حظ بے اولاد تہِ کۭتیاہ آمٕتۍ یتھ دربارس اندر۔ ربا، از کر سانٮ۪ن عرضین دستخط، از کر سانٮ۪ن عمرن برکت، از سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا، أسۍ آیی با امید۔ ربا، از اوٚنمے وسیلہٕ محمد رسول اللہ، از اوٚنمے یِہوٚے شب وسیلہٕ۔ ربا، أسۍ مت کر از نا امید۔ ربا، أسۍ آیی با امید۔ از کر سٲنۍ حاجت روا، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم، از کر سانٮ۪ن أنٛدرِمٮ۪ن نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ آمین، آمین یا رب العالمین۔ فرماوان، ألا من مبتلى فأعافيه، چھا کُنہِ غمس منٛز کانٛہہ مبتلا، از کرن بہٕ آزاد۔ مگر اے میانیو بندو، یہِ نہ چھُو نہٕ بس، ربن کٔرۍ آلو ترٛےٚ تہٕ بس مۄکلیو۔ نہ، نہ، نہ۔ ألا كذا، ألا كذا۔ فرماوان، رب چھُ یِم ناد دِوان پوٗرٕ رٲتۍ راتس۔ ألا كذا، ألا كذا، حتیٰ تیُتھ کال چھُ اللہ تعالیٰ ناد دِوان، يطلع الفجر، یُتھ کال فجر گژھِ طلوع۔ برونٛہہ ٲسۍ تۄہہِ بوٗزمُت، دَپان ٲسۍ، یہِ شب چھُ 12 بجن تام، ٲسۍ نا وَنان؟ مگر اصلی ییٚلہِ وٕچھو، یہِ شب چھُ اصلی 12 بجے اپور۔ أسۍ ٲسۍ اصلی ساعت یُس یتھ منٛز چھُنہ قبولیت، أسۍ ٲسۍ سُہ گُزاران کتہِ؟ بسترس منٛز۔ تِکیازِ یِم رِوایتہٕ میلان چھِ اَسہِ، نبی صٲبن کٔر یتھ شبس منٛز عبادت، سُہ چھُ میلان اَسہِ زیادٕ پہم ٲخری پہرس۔ أسۍ ٲسۍ دَپان 12 بجن تام چھُ شب، اَمہِ پتہٕ ٲسۍ وۄتھان تہٕ شۄنٛگان۔ یُس اصلی یتھ منٛز قبولیتُک ساعت، سورُے ساعت چھُ قبولیتُک، مگر یُس زیادٕ پہم یتھ منٛز قبولیتُک ساعت، سُہ کُس چھُ؟ ٲخری۔ سُہ چھُ آلریڈی باقین دۄہن تہِ آسان، باقی رٲژن منٛز تہِ آسان ٲخری ساعت سٮ۪ٹھاہ قبولیتُک، مگر آز چھُ زیادَے پہم۔ تِکیازِ یِم رِوایتہٕ چھِ اَسہِ میلان، یِمن رِوایت چھِ کران سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ۔ چونکہ بہٕ کرٕ تُہُنٛد ذہن بیدار، انشاءاللہ مولوی صٲب آسن اورٕ پکان تہٕ تِم کرن باقٕے خطاب انشاءاللہ الرحمن۔ سٮ۪ٹھاہ اصل مولوی صٲب چھِ انشاءاللہ، سٲری چھِ اصل، تہٕ وۄنۍ گوٚو سُہ کرِ تُہُنٛد دِل انشاءاللہ منور۔ یِمن سانٮ۪ن دِلن زنٛگ چھِ بیٖٹھمٕژ، انشاءاللہ تَمہِ سۭتۍ ژَلہِ، تُہٕنٛدِ سۭتۍ ژَلہِ سُہ انشاءاللہ۔ تِکیٛازِ سُہ چھُ سٮ۪ٹھاہ مشہوٗر خطیٖب انشاءاللہ۔ تہٕ مےٚ دوٚپ، دۄہَے چھُو تُہۍ سون بوزان، تہٕ آز بوزو انشاءاللہ تُہُنٛدُے۔ باقٕے دِلس منٛز تھٲیزیو نہٕ کُنہِ قٕسمُک۔ مےٚ چھُ دِل انشاءاللہ برابر۔ میٲنِس دِلس منٛز یی نہٕ زانٛہہ تہِ تغیٖر تبدیٖل انشاءاللہ۔ اگر دُنیا تہِ بدلہِ، بہٕ بدلہٕ نہٕ، انشاءاللہ، بہٕ بدلہٕ نہٕ زٕہٕنۍ۔ تہٕ وۄنۍ گوٚو، کُنہِ ساتہٕ چھُ، اگر تُہۍ واقعی مےٚ سمجھان چھِو، ژٕ چھُکھ اَسہِ تاج، چھُو نا تُہۍ وَنان تاج؟ چھُو نا وَنان تاج؟ یہِ چھا پوٚز؟ کُنہِ ساتہٕ چھِ پٮ۪وان زِٹھِس حِکمتن کانٛہہ قدم تُلُن۔ ٹھیٖک چھا؟ تَتھ منٛز چھِ آسان بلٲیی سارنٕے ہٕنٛدِ خٲطرٕ۔ مثلاً، کُنہِ ساتہٕ چھُ گَرُک خانٛدار، أمِس چھِ آسان پنٛنِس عیالَس پٮ۪ٹھ نظر۔ ہاں؟ أمِس چھُ آسان وٕچھمُت، ینہٕ پٮ۪ٹھ یہِ بچہِ بڑیو، اُہُنٛد روح رکان، اُہُنٛد وۄتھُن بِہُن۔ پتہٕ چھُ اکہِ دۄہ یہِ نِوان أمِس اولادس مُتعلق کانٛہہ فٲصلہٕ۔ اولادس چھُ پننہِ جایہِ باسان، یہِ چھُنہٕ یہِ میٲنِس حقس منٛز کِہیٖنۍ، کیٛازِ أمِس چھُنہٕ تیوٗتاہ تجرُبہٕ آسان کینٛہہ، مگر مٲلِس چھُ تجرُبہٕ آسان، زِٹھِس چھُ تجرُبہٕ آسان۔ ہاں؟ تہٕ لہذا یُس أسۍ فٲصلہٕ انشاءاللہ نِوان چھِ، باقٕے دِل چھِ انشاءاللہ رلیمٕتۍ۔ بہٕ وَنہٕ پنٕنۍ کَتھ، مےٚ چھُ دِل رلیومُت۔ انشاءاللہ الرحمن چھُ ضروٗری ییٚلہِ مےٚ رلہِ تہٕ اورٕ تہِ آسہِ انشاءاللہ۔ بہٕ چھُس بار بار ؤنۍ مےٚ تۄہہِ کَتھ۔ زٕ دٔرۍ چھِ، یِمن چھُ پانہٕ ؤنۍ ماے تہٕ محبت، دِل چھُ کُنُے۔ اگر أکِس دٔرِس منٛز کُنہِ قٕسمُک کانٛہہ فرق یِوان چھُ، بیٚکِس دٔرِس چھِ آسان تَمہِ برٛونٛہہ آمٕژ۔ تہٕ انشاءاللہ الرحمن، مےٚ چھُ انشاءاللہ الرحمن دِل تۄہی سۭتۍ انشاءاللہ۔ تہٕ بہٕ تھاوٕ اُمید کہِ تۄہہِ تہِ آسہِ۔ تِکیٛازِ یوٚت کال دِل چھُ صحیح، یوٚت کال دِلُک رِشتہٕ چھُ صحیح، تیوٗت کال چھُ سون ظٲہِر تہِ صحیح۔ اگر دِلس منٛز درار پیوٚو، پتہٕ چھُنہٕ ظٲہِر تہِ پتہٕ روزان مُکمل، پتہٕ چھُ وارٕ وارٕ ظٲہِرس منٛز تہِ تغیٖر تبدیٖلی یِوان۔ تہٕ مگر بہٕ تھاوٕ انشاءاللہ پوٗرٕ اُمید، یُس بہٕ قدم تُلہٕ، تہٕ سُہ آسہِ انشاءاللہ بھلٲیی خٲطرٕ۔ باقٕے مےٚ چھُنہٕ کٕہٕنۍ تہِ، نہ کٲنٛسہِ ہُنٛد کانٛہہ، مطلب، دِلس یا نہ کانٛہہ مسلہٕ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ تُہۍ ؤنِو کانٛہہ ادروایز کینٛہہ۔ البتہ چھُ آسان انسان، ہر کانٛہہ چھُ حکمتٕے قدم تُلان، تہٕ باقٕے چھُنہٕ مسلہٕ کینٛہہ۔ تہٕ اللہ تعالیٰ روٗزِن، از تھٲیِن سٲنۍ حٲضری یتھ دربارس منٛز۔ صلی اللہ علیک یا رسول وسلم۔ علیک یا نبی، چارٕ کر از۔ نبیا صلی اللہ علیک یا۔ وسلم علیک۔ بیشتر یِم روایتہٕ یتھ شبس متعلق چھِ بیان آمژٕ کرنہٕ، تِمن چھِ روایت کران سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ بہٕ ونہٕ تۄہہِ ییٚمہِ شبٕکۍ کیٛاہ معمولات ٲسۍ نبی رحمت صلی اللہ علیہ وسلم۔ تہٕ باقٕے انشاءاللہ ییٚلہِ پتہٕ مولوی صٲب یی تہٕ سُہ کرناوِ تہِ انشاءاللہ الرحمن، کیٛازِ زیادٕ پہمتھ چھُ یتھ شبس منٛز توبہٕ پرُن۔ یتھ منٛز چھِ منٛگہٕ منٛگ کرٕنۍ، یتھ منٛز چھُ درود و سلام پرُن، یتھ منٛز چھُ رٲضۍ کرُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسول۔ واز چھِ أسۍ وُمرِ بوزان، آیہِ تہِ بوزان، بوزان تہِ چھُ۔ اور وٕنکٮ۪ن چھُ ہر کٲنٛسہِ موبایل اگر استعمال تگہِ کرُن، ساسہٕ بجن مولوین ہُنٛد واز بوزِ۔ چھا؟ مگر عملہِ ہٕنٛز چھِ ضروٗرت، عملہِ ہٕنٛز چھِ وٕنکٮ۪ن ضروٗرت۔ واز بوٗز تہِ آسہِ، پتہ تہِ چھِ سارنٕے، حرام حلال، جٲیز ناجٲیز، سورُے چھُ اَسہِ معلوٗم۔ مگر اگر فرق چھےٚ، اگر کمی چھےٚ، سۄ کمِچ چھےٚ؟ عملہِ ہٕنٛز۔ لہذا آز کرو أسۍ وعدٕ یِمن چیٖزن ہُنٛد۔ آز چھُ یُتھ شب، یتھ شبس مُتعلق چھِ سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، مےٚ فرمو اکہِ دۄہ تاجدار انبیاء جناب محمد رسول اللہ، فرمووُکھ، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژےٚ چھُے معلوٗم یہِ شب کیٛاہ چھُ؟ کُس شب؟ یہِ شبِ برات، یتھ أسۍ شبِ برات ونان چھِ۔ ژےٚ چھے پتہ یہِ شب کیٛاہ چھُ؟ فرمان، مےٚ کوٚر عرض میانہِ محبوب، نہ حظ، مےٚ چھُنہٕ پتہ، اکھ زانہِ خۄدا تہٕ بیٚیہِ زانہِ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ فرمان، اتی لوگ بیان کرُن نبی رحمتن صلی اللہ علیہ وسلم، یہِ شب کیٛاہ چھُ، تُہۍ تہِ بوٗزِو، وٕچھِو شب کیٛاہ چھُ۔ وٕچھِو، اَسہِ اگر پنٕنۍ یِم آرام گاہ آز ترٛٲے، یِم ترٛٲے نہٕ أسۍ ہُٹہٕ مُٹہٕ، یتھ چھُ پتہ اکھ تیُتھ اکھ چیٖز اکھ، تیُتھ اکھ وعدٕ اکھ، ییٚمۍ وعدن أسۍ مجبوٗر کٔرۍ پنٕنۍ گرٕ ترٛاونہٕ خٲطرٕ تہٕ مسجدِ منٛز اژنہٕ خٲطرٕ۔ کیٛاہ وعدٕ چھُ؟ فرماوان، فرموو مدنی تاجدارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، اے سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرماو، یہِ چھُ سُہ شب، یتھ وُنۍ وُنۍ آو سیدنا جبریل علیہ السلام۔ وُنۍ وُنۍ آو حضرت سیدنا جبریل علیہ السلام آو، أمی کوٚر بیان، فرموون، اے میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، آز حظ چھے 15مہِ شعبانٕچ رات، آز حظ چھے نصف شعبانٕچ رات، مگر آز حظ چھے سۄ رات، ییٚمہِ رٲژ چھُ اللہ تعالیٰ کران گۄنہگارن آزاد در نارِ جہنم۔ ربا کرہن یہِ جماعت آزاد، ربا یہِ جماعت کرن آزاد، ربا سٲنِس نارس گُلزار، سٲنِس نارس گُلزار۔ فرماوان، آز چھِ کران ییٚمہِ شب اللہ تعالیٰ، اللہ تعالیٰ کران پننٮ۪ن بندن آزاد در نارِ جہنم۔ مگر کۭتیاہن بندن چھُ اللہ تعالیٰ کران آزاد؟ تی کران بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، عائشہ صدیقہ، وُنۍ وُنۍ آو سیدنا جبریل، أمی فرمونم، رب چھُ کران پننٮ۪ن بندن حظ آزاد در نارِ جہنم۔ مگر کۭتیاہن بندن؟ فرمان، بنی کلب اوس مدینس منٛز قبیلہٕ اکھ، بنی کلبُک قبیلہٕ۔ فرمان، تِم ٲسۍ ژھاوجہِ رچھنس منٛز مشہوٗر۔ تِم ٲسۍ ژھاوجہِ رچھنس منٛز ٲسۍ تِم مشہوٗر۔ فرماوان، یوٗتاہ قبیلے کلبس ژھاوٕلۍ چھِ، تِمن ییٖتیٛاہ یِم مویہِ وال چھِ جسمس پٮ۪ٹھ، تِمن مویہِ والن برابر چھُ اللہ تعالیٰ کران حظ آزاد پننٮ۪ن بندن در نارِ جہنم۔ اگر اکٕے ژھاوٕج نِمون أسۍ، أمِس کۭتیاہ بال چھِ؟ تِمن گژھِ شُمار؟ اگر اکٕے ژھاوٕج، اکُے ژھاوُل نِمون، کۭتیاہ چھِ أمِس جٔژ وال؟ شُمار روٚس تِمن گژھِ نہٕ، گرٛنٛدٕ یی نہٕ تِمن۔ ما یی؟ ییٚلہِ وۄنۍ قبیلے کلبٕکۍ سٲری ژھاوٕلۍ اَنو، سٲری جبہٕ اَنو، تِم ٲسۍ مدیٖنس منٛز مشہوٗر یِوان ماننہٕ، جبہٕ رچھن وٲلۍ۔ ییٚلہِ وۄنۍ سٲری جبہٕ اَنو، سورُے ژھاوٕلۍ، سٲری جبہٕ اَنو، پتہٕ گٔنٛزراوو تِہِنٛدۍ مویہِ وال، تِہِنٛدۍ جٔژ وال، تِم کۭتیاہ سَمن؟ تٔتھۍ برابر چھُ اللہ تعالیٰ کران آزاد پننٮ۪ن بندن در نارِ جہنم۔ الا الا اللہ۔ اتہِ تہِ فرموو الا، مگر تیٚلہِ تہِ چھُ یوٗتاہ۔ وۄنۍ کۭژاہ وسیع چھُ رب سُنٛد رحم۔ یعنی ییٚتٮ۪ن قبیلے کلبہٕ تہِ ژھاوجہِ یِن اننہٕ، پتہٕ تِہنٛدۍ تِم مویہِ وال، تِمن مویہِ والن برابر ییٚلہِ بندٕ سۄمبراوو، تیٖتیٛاہن چھُ اللہ تعالیٰ کران آزاد کمہِ منٛز؟ جہنم۔ یِمن پٮ۪ٹھ جہنم آسہِ گوٚمُت وٲجِب، یِم جہنمی آسن ڈِکلیئر گٔمٕتۍ، مگر آز کرن منٛگہٕ منٛگہٕ، آز گِڑگِڑاون، آز ودن خداے سٕنٛدِس دربارس منٛز۔ رب چھُ کران تِمن بندن آزاد از در نارِ جہنم۔ مگر فرماوان امہِ منٛز تہِ یوٗتاہ وسیع رحمت ٲسِتھ تہِ شٮ۪ن نفرن بخشہِ نہٕ خداوندِ کریم یتھ شبس منٛز تہِ کینٛہہ۔ اللہ تعالیٰ دِیِن نجات۔